حسبنا الله نعم الوكيل نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الذي لا يبلغ مدحته القائلون ولا يحصي نعماءه العادون ولا يؤدي حقه المجتهدون، الذي لا يدركه بعد الهمم ولا يناله غوص الفطن، الذي ليس لصفته حد محدود ولا نعت موجود ولا أجل ممدود ولا وقت معدود، الذي أحمده كثيرا وأشكره دائما على السراء والضراء والشدة والرخاء، وأؤمن به وبملائكته وكتبه ورسله، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيما من سمي في الآفاق بأحمد وفي الأرض بأبي القاسم المصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين الذين أذهب الله عنهم الرجس ويطهرهم تطهيرا. اللهم صل على محمد. واللعنة الدائمة على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أعوذ بالله من الشيطان الرجيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال أمير المؤمنين علي بن أبي طالب عليه السلام: خالطوا الناس مخالطة إن متم معها بكوا عليكم وإن عشتم حنوا إليكم. صلوات پٔرِو محمد وآل محمد. صل على محمد وآل محمد وعجل. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ورحمۃ اللہ وبرکاتہ۔ مجلس چھِ مجلس تعزیت مرحوم جناب محترم الحاج ماسٹر غلام مصطفیٰ ڈار صٲبٕنۍ۔ خداوند متعال کٔرنکھ غریق رحمت، تِہنٛدۍ درجات کٔرِن تتھ عالمس منٛز بلند۔ بپاسِ اہل بیت اطہار علیہم السلام، بپاسِ محمد و آل محمد علیہم السلام، بپاسِ انبیاء و مرسلین علیہم السلام اجمعین۔ اگرے یتھ دنیاہس منٛز کانٛہہ خطا، سہو و خطا آسٮ۪کھ، صغیر یا کبیر گناہ آسہِ سان، بپاسِ اہل بیت اطہار علیہم السلام بخشنکھ خداوند متعال تتھ عالمس منٛز سارنٕے خطاہن۔ دعا چھِ کران بیٚیہِ یِم زن یِہنٛدۍ پسماندگان چھِ، یِم زن اقارب یِہنٛدۍ چھِ، داغدار چھِ، وٕنکیٚنس غمزد چھِ، مخصوصاً یِہنٛدۍ فرزندان ارجمند، یِہنٛدِس سارنٕے ہٕنٛدِس خدمتس منٛز چھِ تسلیت تہٕ تعزیت پیش کران، بیٚیہِ چھِ دعا کران خداوند متعال کٔرِن یِمن سارنٕے انشاءاللہ صبر جمیل کٔرنکھ عطا۔ تہٕ اسہِ تہِ دِیِن یِہنٛدِ ییٚمہِ انتقال کرنہٕ پٮ۪ٹھٕ درس لبنُک کٔرِن اسہِ تہِ توفیق عطا۔ یہِ دود، یہِ دگ، یہِ رنج چھُنہٕ صرف تہٕ صرف اتھ گرس تام محدوٗد کینٛہہ، بلکہِ یہِ چھُ سٲرسٕے قومُک اکھ دود آسان۔ یۄس شخصیت وابستہٕ چھِ آسان أکِس معاشرس سۭتۍ، أمِس شخصیت سُنٛد وۄتھُن بِہُن چھُ اثر تھاوان اتھ معاشرس پٮ۪ٹھ، بلکہِ پرٛٮ۪تھ اکھ شخص چھُ آسان امہِ اعتبار۔ یۄس شخصیت سٕنٛز یِژھ نیکی آسہِ زیادٕ، تٔمۍ سُنٛد چھُ اثر آسان تتھ قومس پٮ۪ٹھ زیادٕ۔ تہٕ أمِس اگرے دگ دود آسان چھُ کانٛہہ، یہِ چھُ آسان أکِس قومس دگ دود۔ اسہِ چھُ احادیث شریف بٔرِتھ امہِ اعتبار یِم زن وٲرِد چھِ گٔمٕتۍ کُتُبِ احادیثن منٛز کہِ اکھ قوم چھُ بدنٕکۍ پٲٹھۍ آسان۔ یہِ اُمت محمد صلی اللہ علیہ وآلہ وسلم چھِ بدنٕکۍ پٲٹھۍ۔ اگرے اتھس دگ کرِ، یہِ چھَنہٕ صرف اتھسٕے یٲژ دگ، بلکہِ یہِ چھِ سٲرسٕے بدنس آسان دگ۔ اگرے اتھس کانٛہہ ضرر واتہِ، یہِ چھُنہٕ أتھۍ اتھس واتان ضرر کینٛہہ، بلکہِ یہِ چھُ سٲرسٕے قومس واتان ضرر، یہِ چھُ سٲرسٕے بدنس واتان ضرر۔ لہذا یہِ شخصیت سارنٕے برونٛہہ کنٮ۪تھ چھِ کہِ یِمو زن نہ فقط پننِس گرس کٔرٕکھ تربیت، نہ فقط پننٮ۪ن بچن یا پننٮ۪ن ہمساین ہٕنٛدٮ۪ن بچن یا یِم زن اقارب تِمن، بلکہِ پوٗرٕ قومس یتھ حدس تام یِہُنٛد توان اوس، یتھ حدس تام یِہٕنٛز پہنچ ٲس، یِمو کٔر خدمت۔ انسان سٕنٛز زندگی گژھِ برابر امے اعتبار آسٕنۍ، کیازِ کہِ یہِ چھُ انبیان مرسلینن ہٕنٛز زندگی، اہلِ بیتن ہٕنٛز زندگی علیہم السلام اجمعین، سارنٕے ہٕنٛز زندگی چھِ یِژھٕے روٗزمٕژ۔ یعنی تِم ٲسۍ پننہِ زندگی منٛز صرف پننُے یوت یژھان کینٛہہ۔ اگرے کانٛہہ نیکی ٲسۍ یژھان، سُہ ٲسۍ بیٚیِس خٲطرٕ تہِ یژھان۔ اگرے کانٛہہ چیٖز پسنٛد کرہن پانس خٲطرٕ، سُے چیٖز ٲسۍ تِم پسنٛد کران بیٚیِس خٲطرٕ تہِ۔ نہ کہِ مثلاً بہٕ وَنہٕ وۄنۍ یہِ کہِ مےٚ چھُ پانس خٲطرٕ پسنٛد کہِ بہٕ گژھٕ علم حٲصِل کرُن، پتہٕ وَنہٕ بہٕ کہِ یہِ علم روزِ مے تانٮ۪تھ محدوٗد۔ اہلِ بیتن ہٕنٛز چھَنہٕ شان یہِ کینٛہہ، اہلِ بیتن ہٕنٛز روِش چھَنہٕ یہِ کینٛہہ، بلکہِ اہلِ بیت چھِ یہِ بیٚین خٲطرٕ تہِ برابر یِتھَے کٔنٮ۪تھ یژھان۔ اوے کوٚرُم تُہنٛدِس خدمتس منٛز سرنامہ سخن تُہنٛدِس خدمتس منٛز پیش۔ امام علی علیہ الصلوۃ والسلام چھِ نہج البلاغس منٛز فرماوان، "خالط الناس مخالطة"، یا کینٛہن مصادرن منٛز چھُ آمُت، "عاشر الناس معاشرة"۔ کتاب اکھ چھِ مصادر نہج البلاغہ و اسانیدہ۔ یتھ کتابہِ منٛز، یہِ چھِ ژۄن جلدن منٛز مبنی کتاب، یتھ منٛز امِکۍ مؤلف یِم زن چھِ، تِمو چھِ سٮ۪ٹھاہ کوٗشِش کٔرمٕژ، یِم زن نہج البلاغس منٛز خطوط چھِ، یِم زن تتھ منٛز مکتوبات چھِ، یا امام سٕنٛدۍ خطبہٕ چھِ، یِم کلمات القصار چھِ، یِمن ہٕنٛدۍ مصادر تہٕ سندٕ اننہِ بدِ کجمژٕ، پتہٕ چھکھ انِمژٕ برونٛہہ کُنتھ کہِ یہِ چھُنہٕ سید رضی علیہ رحمہ پانے لیوٚکھمُت کینٛہہ، بلکہِ اتھ چھِ پٔتۍ کِنۍ سند۔ یِمن سندن ہٕنٛدِس بناہس پٮ۪ٹھ چھِ یِم کلام یِمو جمع کٔرمٕتۍ۔ تہٕ یُس یہِ کلمہ قصار چھُ، یہِ چھُ دٔہِم کلمہٕ نہج البلاغس منٛز، زانان ٲسِو تُہۍ سٲری۔ تہٕ یہِ کلمہٕ چھُ امام فرماوان، ییٚمہِ ساتہٕ ضربت چھِ لگان، پتہٕ چھِ جمع کران پننٮ۪ن فرزندن، باقٕے اقارب یِم زن یِوان چھِ، تِمن چھِ جمع کران۔ یہِ چھُ یِموٕے اتنس درج کوٚرمُت اتھ منٛز۔ تہٕ پتہٕ چھِ یہِ فرموداتو منٛز پنٕنۍ یہِ فرمٲیش، یہِ گران بہا فرمٲیش فرماوان کہِ "خالط الناس مخالطة"۔ أسۍ چھِ کُنہِ ساتہٕ وَنان کانٛہہ چیٖز گوٚو مخلوط۔ مخلوط گوٚو معنی رلیو کانٛہہ چیٖز۔ رلنس معنی عربی ییٚلہِ أسۍ وَنان چھِ، أسۍ چھِ وَنان یہِ چیٖز ہسا گوٚو مخلوط۔ امام فرماوان "خالطوا"، یعنی تُہۍ رٔلِو۔ اکھ گوٚو کہِ بہٕ پکہٕ سۭتۍ سۭتۍ کٲنٛسہِ، مےٚ چھِ ہمساے، مےٚ چھِ رشتہٕ دار، مےٚ چھِ دوس، یِمن سۭتۍ سۭتۍ پکہٕ بہٕ۔ بیٛاکھ گوٚو نہ، بہٕ رلہٕ یِمن منٛز۔ واریاہ افراد چھِ آسان، تِمو چھُ آسان ژٔٹِتھ تھوٚومُت پننِس قومس سۭتۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ، پننٮ۪ن ہمساین سۭتۍ۔ یِم چھِنہٕ آسان پرٛژھٕ غٲرہ کران کِہیٖنۍ۔ تٔمِس گژھِ پنُن پان روزُن، یہِ چھُ أتھۍ سۭتۍ آسان خۄش کہِ مےٚ چھُ پنُن گرٕ، مےٚ چھِ پنٕنۍ فرزند، مےٚ چھُ گرس پٮ۪ٹھ فکر کرٕنۍ۔ یہِ چھُ اتھ حدس تام محدوٗد۔ أمۍ سٕنٛز زندگی چھِ سٮ۪ٹھاہ تنگ اتھ تام۔ یہِ چھُ تنگ نظریہِ۔ اہلِ بیت چھِنہٕ امہِ تنگ نظری قٲیِل کینٛہہ۔ انبیاءن ہٕنٛز زندگی ٲس نہٕ امہِ تنگ نظری اعتبار پکان کینٛہہ۔ اہلِ بیتن ہٕنٛز زندگی، انبیاءن ہٕنٛز زندگی ٲس امہِ ماورا پکان، امہِ نٮ۪بر نیران۔ امامن فرموو، "خالط الناس"، یعنی تُہۍ رٔلِو لُکن سۭتۍ، نہ کہِ ووٚنُکھ "خالط المسلمین" یا "خالط المؤمنین"، مومنن سۭتۍ رٔلِو یا مسلمانن سۭتۍ رٔلِو۔ فرمووُکھ، "خالط الناس مخالطة"، تُہۍ رٔلِو کمن سۭتۍ؟ لوٗکن سۭتۍ۔ اتہِ چھُنہٕ مسلمان قید کینٛہہ، اتہِ چھُنہٕ مومن قید کینٛہہ۔ یعنی ییٚمہِ قٕسمُک تہِ نفر آسہِ، تِمن سۭتۍ رٔلِو۔ اکھ صلوات پٔرِو محمد و آلِ محمد۔ صلی علی محمد و آلِ محمد۔ فرمووُکھ، تُہۍ رٔلِو لوٗکن سۭتۍ۔ بہٕ وَنہٕ مثلاً، مےٚ چھُ علم حٲصِل کوٚرمُت، وۄنۍ تھاوٕ بہٕ یہِ محدوٗد، یِم زَن پننہِ گروہٕکۍ آسَن، پننہِ ونڈٕکۍ افراد آسَن، بہٕ تھاوٕ علم اَتھ تام محدوٗد۔ اِمامَن ہٕنٛز تہٕ اہلِ بیتَن ہٕنٛز سیٖرت چھَنہٕ یہِ کینٛہہ۔ اِمامَن ہٕنٛز اہلِ بیتَن ہٕنٛز سیٖرت چھِ نہ، تُہۍ رٔلِو باقیَن سۭتۍ تہِ، سارنٕے سۭتۍ رٔلِو۔ حتیٰ ژےٚ چھی کانٛہہ اخلٲقی نۄقطہٕ وَنُن، یہِ وَن أکِس ہیٚنٛدِس تہِ، أکِس مسیحیَس تہِ وَن ژٕ یہِ۔ ژےٚ چھے خدمت کرٕنۍ، خدمت خلق چھے کرٕنۍ، یہِ خدمت خلق گژھِ سارنٕے خٲطرٕ روزٕنۍ۔ اکھ لایبریری بنٲو ژےٚ، یہِ لایبریری گژھِ نہٕ أکِس گروہس تام محدوٗد روزٕنۍ کینٛہہ۔ اہلِ بیتن تہٕ پیغمبرن ہُنٛد یہِ سیٖرت چھِ، سُہ اوس سارنٕے خٲطرٕ خدمت آسان۔ توے فرموو، "خالطوا الناس"، لُکن سۭتۍ کٔرِو تُہۍ برخورد، کِتھ کٔنۍ؟ تُہۍ رٔلِو تِمن سۭتۍ، نہ کہِ سۭتۍ سۭتۍ پکُن۔ أڑۍ افراد چھِ صرف آسان پکان سۭتۍ سۭتۍ، بُتھ تِہُنٛد چھُ آسان سٮ۪ٹھاہ میوٗٹھ آسان، سٮ۪ٹھاہ میٚژِ کتھٕ آسان کران، مگر رلُن چھُنہٕ آسان صحیح تِہُنٛد کِہیٖنۍ تہِ۔ رلُن مطلب گوٚو، ییٚمہِ ساتہٕ بہٕ وٕچھٕ پننِس قومس منٛز اکھ مُصیبت اکھ، اکھ وبال اکھ آمُت، امہِ پتہٕ گژھٕ بہٕ، بہٕ کرٕ اتھ منٛز پننہِ طرفہٕ روزِ میون دیُت اکھ، تاکہِ یہِ مُصیبت ٹلہِ۔ ٹھیٖک چھا؟ یہِ مُصیبت ٹلہِ اتنس۔ اچھا، یہِ نۄقطہٕ کتٮ۪ن کوٚڑ مےٚ امہِ منٛز؟ امام فرماوان امہِ پتہٕ، "ان متم معها"، اگر تُہۍ ییٚمہِ دُنیا گٔیِو، متم یعنی تُہۍ موٗدِو، یعنی تُہۍ ییٚمہِ دُنیا گٔیِو، معها کمن سۭتۍ؟ یِمن لوٗکن سۭتۍ، یعنی لوٗکنٕے منٛز چھِو تہٕ تُہۍ گٔیِو ییٚمہِ دُنیا، بکوا علیکم، تِم ودن تۄہہِ پٮ۪ٹھ۔ ودن کٔمِس پٮ۪ٹھ نفر؟ ییٚمۍ نفرن پنُن پان آسہِ یُتھ دیُتمُت ثٲبت کٔرِتھ کہِ لوٗکن باسہِ، اتھ قومس باسہِ، یہِ چھُ انگ سونُے۔ ییٚلہِ یہِ انگ ژھیوٚن، یِمن وۄتھِ دگ، یِمن وۄتھِ درد۔ یِم دپن، نہ، پٔزی پٲٹھۍ گوٚو کانٛہہ مُصیبت آو سٲنِس قومس منٛز کہِ یہِ شخصیت درٛایہِ ییٚمہِ دُنیا، لہذا چھِ یِم ودان، گِریہ کران۔ گِریہ کرُن یِہُنٛد چھُ تران فکرِ کہِ أمۍ شخصیتن اوس پنُن اثر ترٛوومُت اتھ قومس پٮ۪ٹھ۔ صلوات پٔرِو محمد وآل محمد۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ خداوند متعالن کوٚر خلق یہِ انسان، یہِ ترٛووُن یتھ زٔمیٖنہِ پٮ۪ٹھ۔ أمۍ سٕنٛز چھِ زندگی مختلف ابعادن منٛز۔ بعد یا اینگل ونو أسۍ وۄنۍ نَیہِ زبٲنۍ منٛز، مختلف بعد چھِس، مختلف زاویہِ چھِس۔ اکھ زاویہِ چھُس انفرٲدی زاویہِ۔ بہٕ چھُس پانس سۭتۍ راز و نیاز خۄدایس سۭتۍ کران، گرس منٛز چھُس، یہِ گوٚو میون انفرٲدی بعد۔ بہٕ چھُس دعا کران، ارتقا چھُ میون روح لبان، میون روح چھُ تھوٚد وۄتھان۔ بہٕ چھُس کانٛہہ کٲم کران، پونٛسہٕ چھُس کماوان، دُنیٲوی طور تہِ چھُس تھوٚد وۄتھان۔ بہٕ چھُس یِہوٚے اَمہِ پَتَن پَنٕنۍ عبادت وغیرہ سورُے میون چھُ آسان ہم و غم پانَس خٲطرٕ۔ یہِ چھُ میون انفرٲدی بعد، میون شخصی بعد، یُس میٲنِس پانسٕے تام چھُ محدوٗد آسان۔ مگر خۄداوندِ مُتعالن تھوو یہِ فطرتن تھووُن یہِ، یہِ چھُ لُکن سۭتۍ زندگی کرن وول اَمہِ پَتَن۔ أمِس چھُ لُکن سۭتۍ معاشرت کران۔ وۄنۍ بہٕ اگر وَنہٕ پانے پانے، ہر کینٛہہ چیٖز گژھِ نہٕ مےٚ پانے کِہیٖنۍ۔ پگاہ ییٚمہِ ساتہٕ یہِ مَرِ، أمِس یی بیٛاکھ تُلنہِ، سُہ تُلہِ أمِس، سُہ دفنایہِ أمِس۔ گوٚو کُنہِ نتہٕ کُنہِ طرفہٕ چھِ أمِس وۄنۍ لُکن سۭتۍ تہِ واٹھ وۄنۍ۔ یہِ چھُس دوٚیِم بعد۔ دوٚیِم بعد کیٛاہ چھُس وۄنۍ؟ سُہ چھُس اجتمٲعی بعد آسان۔ یہِ اجتمٲعی بعد تہِ چھُ دۄن سطحن پٮ۪ٹھ۔ گۄڈٕنِچ سطح چھِ پننِسٕے گرس منٛز، پننٮ۪ن بچن سۭتۍ، پننٮ۪ن بٲژن سۭتۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ۔ پتہٕ چھُ یہِ بعد زیادٕ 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 نٮ۪بر نیران۔ امیُک دٲیرٕ چھُ بوٚڑ تہٕ وسیع گژھان وۄنۍ امہِ پتن، یتھ منٛز پوٗرٕ معاشرس سۭتۍ أمۍ سُنٛد وۄتھُن بِہُن چھُ آسان۔ وۄنۍ یُس شخص یتھ حدس تام پنٕنۍ خدمت معاشرس سۭتۍ تھایہِ، تیوٗتاہ چھُ أمۍ سُنٛد اجتمٲعی بعد آسان وسیع۔ تہٕ یوٗتاہ أمۍ سُنٛد اجتمٲعی بعد آسہِ وسیع، ییٚمہِ ساتہٕ یہِ پگاہ ییٚمہِ دُنیا گژھان چھُ، سُہ یہِ اجتماع، یہِ معاشرٕ چھُ سورُے أمِس پٮ۪ٹھ گِریہ و زٲری آسان کران۔ یوٗتاہ زیادٕ یہِ اجتمٲعی بعد أمۍ سُنٛد زیادٕ آسہِ۔ تہٕ یہِ بعد کِتھ کٔنۍ چھُ بنان؟ یِہوٚے خدمت۔ یِمے خۄداے سٕنٛدۍ یِم اخلاق، یِم زن خۄداے سٕنٛدِ طرفہٕ بہتریٖن اخلاق، یِم احکام آمٕتۍ چھِ، یِم عقٲیِد چھِ اَسہِ، یِمن کیٛاہ کران؟ وٮ۪ژھنٲے کران، لُکن تام واتناوان، کُنہِ تہِ طریٖقہٕ واتناوان لُکن تام۔ یہِ چھُ أمِس اجتمٲعی بعد کہِ وجہ سۭتۍ گژھان۔ اگر مےٚ اجتمٲعی بعد آسہِ نہٕ کِہیٖنۍ نہٕ، مےٚ چھُ پنُن لسُن بسُن، زندگی بسر کرٕنۍ محدوٗد پننِس گرس تام، پنُن کار، زیادٕ سے زیادٕ میون اجتمٲعی بعد چھُ نٮ۪ماز پرنہِ گژھُن مسجدِ پٮ۪ٹھ۔ یہِ چھُ میون اجتمٲعی بعد۔ وۄنۍ اگر امہِ پتہٕ تہِ وٕچھو، نٮ۪ماز جمعہس پٮ۪ٹھ یا قرآن پرنہِ چھِ أسۍ گژھان عام طور، یہِ چھُ میون اجتمٲعی بعد۔ أمۍ سُنٛد آسہِ یہِ بعد، یہِ چھُ واریاہ تنگ، امیُک دٲیرٕ چھُ سٮ۪ٹھاہ تنگ، یہِ دٲیرٕ چھُنہٕ وسیع کِہیٖنۍ۔ امام فرماوان، "خالط الناس مخالطة، عاشر الناس معاشرة۔" تِتھ کٔنٮ۪تھ کٔرِو تُہۍ تِمن سۭتۍ، گٔژھِو مخلوٗط، تِمن سۭتۍ رٔلِو مِلِو، تِمن سۭتۍ ؤتھِو بِہِو، یِتھ کٔنٮ۪تھ پزِ انسانس کرُن۔ مےٚ چھُ علم حٲصِل کوٚرمُت، اگر بہٕ یہِ محدوٗد تھاوٕ پننِسٕے پانس تانٮ۪تھ، مےٚ کوٚر نہٕ تِتھ کٔنۍ یِتھ کٔنۍ مےٚ پزِ ہا۔ مےٚ چھُ کانٛہہ فن، مےٚ چھُ کانٛہہ ہُنر، مےٚ چھِ کانٛہہ کتھ تگان کرٕنۍ، اگر بہٕ یہِ پانس تام محدوٗد تھاوٕ، مےٚ کوٚر نہٕ تِتھ کٔنٮ۪تھ یہِ ادا یِتھ کٔنٮ۪تھ مےٚ پزِ ہا کرُن۔ خۄداے چھُ مُختٔلِف قٕسمٕکۍ رِزق دِوان اِنسانَس۔ دَپان چھِ زکوٰۃ العلم، علمُک زکوٰۃ کیٛاہ چھُ؟ انتشارہ یا مثلاً نشرہ۔ علمٕچ زکوٰۃ چھِ نشر کرٕنۍ۔ ہر کُنہِ چیٖزس چھِ زکوٰۃ، علمٕچ زکوٰۃ چھِ نشر کرٕنۍ۔ مےٚ ییٚمہِ اعتبار گژھِ، تَمہِ اعتبار کرٕ بہٕ یہِ نشر۔ مےٚ پیٚیہِ تن راتھ ڈٲکۍ کرٕنۍ، مےٚ چھِ نشر کرُن، کیازِ خۄدایَن دِژ مےٚ یہِ اکھ، یہِ خۄداے سٕنٛدِ طرفہٕ اکھ ہِبہٕ اکھ مےٚ خٲطرٕ۔ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ سُہ ہِبہٕ یُس مےٚ وۄنۍ اَمیُک زکوٰۃ چھُ کڑُن۔ یِتھَے کٔنۍ چھُ پرٛٮ۪تھ نفرس آسان کُنہِ نتہٕ کُنہِ قٕسمُک کانٛہہ چیٖز خۄدایَن دیُتمُت۔ اکھ نفر چھُ، یہِ چھُ ہٮ۪کان بہتریٖن مکان بنٲیِتھ، یہِ چھُ ہٮ۪کان بہتریٖن طریٖقس پٮ۪ٹھ، مثال کے طور پر، کانٛہہ چیٖز بنٲیِتھ، ہُنر چھُس۔ ییٚمہِ ساتہٕ لُکن ہٕنٛز خدمت ضروٗرت چھِ، یہِ چھُ آسان برونٛٹھ برونٛٹھ پیش قدم یِمن چیٖزن منٛز۔ ہُہ، یہِ چھُنہٕ صرف محدوٗد أکِس عٲلمس تانٮ۪تھ یا محدوٗد أکِس طالب علمس تانۍ، محدوٗد أکِس سکالرس تانۍ، نہ، بلکہِ اکہِ معاشرُک فرد فرد ہیٚکہِ ییٚمہِ حدیث شریفُک مصداق بٔنِتھ۔ مگر وٕچھُن چھُ، أمِس چھا تگان پنٕنۍ وتھ پانے لبٕنۍ کِنہٕ نہ؟ أمِس چھا تگان کِنہٕ نہ؟ اَسہِ ٲسۍ کۭتیاہ یِم اَسہِ رٲوی چھِ، اِمامن نِش ٲسۍ رِوایت کران، تَتھ منٛز ٲسۍ کۭتیاہ افراد آسان یِم نہٕ تَمہِ لحاظہٕ آسان، مثلاً ابانس ہی ٲسۍ نہٕ کینٛہہ، ہشامس ہی ٲسۍ نہٕ کینٛہہ، محمد بن مسلمس ہی ٲسۍ نہٕ کینٛہہ، زرارس ہی ٲسۍ نہٕ کینٛہہ، معروفس ہی ٲسۍ نہٕ کینٛہہ۔ یِم ٲسۍ، مثلاً اکھ نفر اوس تیٖل کٕنن وول آسان، بیٛاکھ نفر اوس آسان کھۄرمہٕ کٕنن وول آسان۔ یِم ٲسۍ یِوان اہلِ بیتن نِش، یِمو کوٚر نہ علم حٲصِل، ییٚلہِ حدیث بوٗزُکھ، اکھ حدیث بوٗزُکھ، یہِ حدیث ٲسۍ یِم نقل کران، برونٛٹھ واتناوان۔ بُتھِ چھِ یِوان پتہٕ نجاشی، سُہ چھُ لیکھان ثقۃ، عین، عین، جلیل القدر، یِم الفاظ ہٮ۪تھ چھِ أمِس یہِ سراہان پتہٕ۔ یُس پتہٕ آز تام یِم تہِ بٔڑۍ بار محدثین چھِ، تِم چھِ یِمن ہٕنٛدۍ ناو پننٮ۪ن کِتابن منٛز درٕج کران۔ امہِ کھۄتہٕ کۄس بٔڑ کتھ گژھِ أکِس نفرس خٲطرٕ آسٕنۍ؟ تیٖل کٕنن وول چھُ، أمۍ سُنٛد ناو چھُ گۄڈٕنیتھ یِوان رِوایتہِ منٛز، پتہٕ چھِ ونان کتہِ ہسا، عن ابی عبداللہ، امام صادق علیہ السلامس نِش کران روایت۔ معموٗلی تیٖل کٕنن وول اکھ نفر۔ اَسہِ چھُنہٕ اہلِ بیت اطہار علیہم السلام سٕنٛدِس مکتبس منٛز چھُنہٕ کُنہِ تہِ قٕسمہٕ کانٛہہ، أسۍ وَنو، طبقہٕ بندی، کلاس آسہِ، یِم چھِنہٕ اَتہِ آسان، مُجراہٕے چھِنہٕ یِم چیٖز اَتہِ۔ أسۍ وَنو ذات پات یا أسۍ وَنو باقٕے چیٖز، اَتہِ چھِنہٕ یِم چیٖز مُجرا۔ اکھ رٲوی اکھ اوس، سُہ اوس أچھ کِنٮ۪تھ اوس تٔمِس أکِس أچھ مُشکِل۔ وٕچھو، معاشرن منٛز یِم مُشکِلات ایجاد چھِ اَسہِ گژھان، بُنیاد کَتٮ۪ن چھِ گژھان اَسہِ؟ أمِس اوس أچھ مُشکِلا اکھ، زُرارس اوس ظٲہرن سُہ رشتہٕ دارو منٛزٕ۔ یِم جناب چھِ پننہِ وقتہٕ یِوان معین کرنہٕ امام صادق علیہ السلام زمانس منٛز۔ معین یِوان کرنہٕ، یِوان چھِ مدینہٕ سوزنہٕ تاکہِ امامتس کرِ یہِ دفاع۔ اگر یِم خراب شُدہ معاشرٕ آسان چھِ، ییٚتہِ اقدار چھِ پایمال آسان آمٕتۍ کرنہٕ، تتہِ آسہِ أمِس کڑان یِژھ رٮ۪س، یہِ بِچارٕ ہیٚکہِ نہٕ دوٚیمہِ لٹہِ نہ مسجد منٛز گٔژھِتھ، نہ ہیٚکہِ کُنہِ جایہِ درسَسٕے منٛز شٲمِل گٔژھِتھ۔ اگرے معموٗلی بۄن طبقہٕ، یُس اَسہِ طبقہٕ بندی کٔرمٕژ چھِ، بہٕ چھُس سٮ۪ٹھاہ معذرت منٛگان، سٮ۪ٹھاہ معذرت منٛگان، یِمن طبقہٕ بندین چھنہٕ کانٛہہ جاے اسلامس منٛز، کانٛہہ جاے چھنہٕ اتھ اسلامس منٛز۔ بہٕ وَنہٕ فلٲنۍ چھُ سۭتۍ، فلٲنۍ چھُ، مثلاً کیٛاہ تام یِم ناو چھِ اَسہِ دِتمٕتۍ۔ پیغمبر صلی اللہ علیہ وسلم اگرے آز آسن، گۄڈٕنیتھ کرہن تِم اتھ خلاف قیام، کیازِ کہِ تتہِ تہِ کوٚرُکھ اتھ خلاف قیام مکس منٛز ییٚمہِ ساتہٕ آیہِ، آز تہِ کرہن أتھۍ خلاف قیام۔ کیازِ یہِ چھُنہٕ اَسہِ کُنہِ تہِ طریٖقس پٮ۪ٹھ اکھ کہوٹ، أسۍ وَنو أکِس شخصس کتھ حدس تانٮ۪تھ چھِ رینک۔ یہِ چھَنہٕ رینک بننٕچ کہوٹ کینٛہہ۔ کہوٹ چھِ علم، کہوٹ چھِ خدمت انسان سٕنٛز۔ انسان یتھ حدس تام خدمت کرِ، تیوٗتاہ چھُ تٔمۍ سُنٛد مرتبہٕ، وقار، اہلِ بیتن نزدیٖک منزلت زیادٕ۔ ان اکرمکم عند اللہ، ان اکرمکم عند اللہ اتقاکم۔ یِم زن باتقوی تریٖن افراد تۄہہِ منٛز چھِ، یِم زیادٕ علم تہٕ پتہٕ تتھ پٮ۪ٹھ زیادٕ عمل کرن وٲلۍ چھِ، تِمے چھِ زیادٕ خۄدایس نزدیٖک اکرام وٲلۍ، یِمن زن خۄداے عزت چھُ بخشان۔ محمد و اہل بیت محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ خلاصے کرو، مخالطُک مطلب چھُ یِہوٚے، پرٛٮ۪تھ کانٛہہ فرد اکہِ معاشرُک، چاہے سُہ کُنہِ تہِ طبقہٕ منٛز آسہِ، یِم بنٲومٕتۍ چھِ اَسہِ طبقٲتی نظام، چاہے سُہ کُنہِ تہِ زٲژ ہُنٛد آسہِ، چاہے سُہ کُنہِ تہِ مرتبُک آسہِ، چاہے سُہ چھان تہِ آسہِ، دٔسِل تہِ آسہِ، چاہے سُہ اکھ عٲلِم آسہِ، تھدِ پایُک عٲلِم تہِ، مرتبہٕ تہٕ وقار چھُ أمِس صرف تہٕ صرف أمۍ کتھ حدس تام کٔر خدمت خلق۔ وۄنۍ امہِ پتہٕ بہٕ تھاوٕ علم، تھاوٕ بہٕ پننہِ جایہِ علامہ دہر آسہٕ بہٕ، پننہِ جایہِ تھاوٕ بہٕ علم پانس تام محدوٗد، مگر میٲنۍ یی نہٕ خدمت ماننہٕ کینٛہہ، یتھ حدس تام اکھ قبر کھنن وول چھُ دۄہ راتھ روت کیُتھ 3 بجہِ تہِ نیران قبر کھننہِ۔ أمِس شخصیتس چھُ مرتبہٕ واریاہ زیادٕ۔ مگر پتہٕ چھِ پننہِ جایہِ نیکی، نماز، روزٕ، یِمن چیٖزن ہُنٛد چھُ ضروٗری خیال تھاوُن۔ یہِ شخص یُس 3 بجہِ روت کیُتھ تہِ چھُ نیران قبر کھننہِ، مگر بہٕ ہیوٗ شخص، بہٕ دَپہٕ 3 بجہِ کَتھ گژھٕ بہٕ جنازٕ کرنہٕ خٲطرٕ؟ وۄنۍ وٕچھو مرتبہٕ تہٕ وقار اہلِ بیت، یۄس کہوٹ دِژمٕژ چھِ، سۄ کٔمِس چھُ اَتہِ نَنَس وۄنۍ مرتبہٕ؟ تَتہِ تُلَن ییٚمِس تھوٚد، نہ، ییٚمۍ دِژ اکھ سۄ کٲم انجام یۄس وٲجِب گٔیے سارنٕے پٮ۪ٹھ۔ واجب کفایی اوس، سارنٕے پٮ۪ٹھ اوس وٲجِب، مگر یہِ فرض ووٚتھ اکھ، 3 بجہِ روت کیُتھ درٛاو، دوٚپُن، نہ، بہٕ دِمہٕ یہِ انجام۔ أمِس چھُ اَتہِ نَنَس وۄنۍ مرتبہٕ۔ یِتھَے کٔنۍ اکھ فرد ییٚمۍ زَن پوٚرمُت لیوٚکھمُت آسہِ، یہِ وٕچھو، یہِ کَتھ حدس تام کَرِ وۄنۍ کٲم۔ أمۍ سُنٛد یُس یہِ وۄنۍ معاشرُک یہِ بعد چھُ، یہِ کَتھ حدس تام چھُ وسیع وۄنۍ اَمہِ پَتَن، تاکہِ ییٚلہِ ییٚمہِ دُنیا منٛز گژھِ، أمۍ کیٛاہ ترٛوو پانَس پَتہٕ۔ کینٛہہ چیٖز چھِ یِم زَن اِنسانَس قبرِ پَتہٕ چھِ فٲیدٕ دِوان، یَتھ دُنیاہَسٕے منٛز چھِ آسان، مُختٔلِف چھُ بوٗزمُت تۄہہِ۔ کینٛہہ چیٖز چھِ یِم زَن قبرِ منٛز چھِ أمِس سۭتۍ وَسان۔ عرض کَرٕ ٲخرَس پٮ۪ٹھ حدیث شریف انشاءاللہ۔ کینٛہہ شےٚ چیٖز چھِ تِم یِم قبرِ منٛزٕے چھِ اِنسانَس وَسان، تَتہِ چھِ تِم تٔمِس نکیر و منکرن ہٕنٛدِ عذاب نِش بچاوان۔ اکھ صلوات پٔرِو محمد وآل محمد وآل محمد وعجل فرجہم۔ زیادٕ وقت تہِ چھُنہٕ کینٛہہ، جلدی کرو تُہنٛز خدمت تمام۔ تۭر تہِ چھِ بِلٲخٕر، خستہٕ تہِ چھِ گٔمٕتۍ، مقبر پٮ۪ٹھ چھِ یورٕ آمٕتۍ، تَمیُک تہِ چھُ خیال تھاوُن۔ کینٛہَن صرف مواردن کُن کرو اشارٕ، کیازکہِ وقت چھُنہٕ زیادٕ کینٛہہ۔ یہِ خدمت خلق کرنس متعلق ٲسۍ أسۍ ونان، معاشرس منٛز زندگی بسر کرن متعلق ٲسۍ أسۍ ونان۔ گۄڈٕنیُکُے قدم یُس زن أکِس انسانس ہیٚکہِ ٲسِتھ، ییٚلہِ یہِ گرِ نیران چھُ، أسۍ چھِ ونان یہِ چھُ گرِ نیران۔ امہِ پتن چھُ کٲنٛسہِ پننِس نفرس، پننِس مومن بٲیِس یا کٲنٛسہِ نفرس تہِ چھُ سمکھان۔ اتہِ ونان ناس آو اتہِ، کانٛہہ تہِ نفر۔ ییٚلہِ سمکھیو أمِس، أمۍ سُنٛد گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ یہِ چھُ أمِس بُتھِس کُن وٕچھان۔ أکِس شخصہٕ سُنٛد بُتھُے چھُ وَنان کہِ أمۍ سُنٛد اثر کوٗتاہ چھُ قومَس منٛز۔ اگر أمِس بُتھِس پٮ۪ٹھ بوم آسہِ، کٲشِر پٲٹھۍ وَنو کٲشِرٮ۪ن لفظن منٛز، بوم آسٮ۪س بُتھِس پٮ۪ٹھ، یہِ چھُ کھرِوُن آسان لُکن منٛز۔ شرارتی آسہِ، یہِ چھُ کھرِوُن لُکن ہٕنٛدٮ۪ن نظرن منٛز آسان۔ ییٚمہِ ساتہٕ وۄنۍ یہِ معاشرس منٛز یی، أمِس کُس احترام کرن یِم؟ أمِس گژھِ نہٕ کٕہٕنۍ تہِ احترام۔ لہذا اہلِ بیتو چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ اتھ پٮ۪ٹھ یہِ فرمومُت، فرمٲیشات چھِ یِہٕنٛزٕ زیادٕ اتھ پٮ۪ٹھ کہِ أکِس مومن سُنٛد گژھِ آسُن یہِ بُتھ گژھِ آسُن أمۍ سُنٛد خۄشوُن، یہِ گژھِ اسان تہٕ گِنٛدان آسُن۔ اگر یہِ بومل آسہِ کٲشِر پٲٹھۍ، أمِس چھُنہٕ برونٛٹھ دِوان پکنہٕ کٕہٕنۍ تہِ۔ حدیث شریفس منٛز چھُ آمُت، فرماوان چھِ رسول اکرم، امام صادق علیہ الصلوۃ والسلام فرماوان زبٲنہِ متعلق، یہِ گوٚو بُتھ، پتہٕ گٔے أڑۍ چھِ آسان زبان، أڑۍ چھِ آسان بد زبان سٮ۪ٹھاہ۔ لُکھ چھِ آسان أمۍ سٕنٛدِ زبٲنہِ نِش کھوژان پتہٕ۔ أمِس برونٛہہ کنہِ اگر بہٕ کتھ کرٕ، یہِ والہِ ہتن منٛز وٕکٕر انسانس۔ لہذا أمِس برونٛہہ کنہِ چھِنہٕ کتھٕے کران۔ اگر یہِ یِوان چھُ، لُکھ چھِ ژلان یپٲرۍ، لُکھ چھِنہٕ أمِس برونٛہہ کنہِ روزان کِہیٖنۍ تہِ۔ فرمان امام صادق علیہ السلام، "ان ابغض خلق اللہ عبد اتقى الناس لسانہ۔" ساروی کھۄتہٕ زیادٕ مقبوض تریٖن شخص، مقبوض تریٖن یعنی خۄدایَس یُس کھرِوُن چھُ، خۄدایَس ییٚمِس پٮ۪ٹھ زیادٕ شرارت چھُ آسان، سُہ کُس چھُ؟ سُہ شخص ییٚمِس مُتعلِق یِم زَن لُکھ آسَن، تِم آسَن أمۍ سٕنٛدِ زیٚیہِ کھوژان۔ خۄدایَس چھُ یہِ ساروی کھۄتہٕ زیادٕ کھرِوُن، ساروی کھۄتہٕ زیادٕ چھُ شرارت خۄدایَس أمۍ سُنٛدُے۔ علت چھِ واریاہ علماو بیان کَرِمَژ، اَکھ علت کَرو ییٚتٮ۪ن تِہٕنٛزٕے نقل کَرو علمانٕے ہٕنٛز۔ اَکھ علت چھِ یہِ کہِ خۄدایَس چھِ پَنٕنۍ مخلوٗقات ٹٲٹھۍ آسان، مخصوٗصاً اشرف المخلوٗق اِنسان، تَتھ منٛز پَتہٕ مومنیٖن۔ ییٚمہِ ساتَن أکِس مومنَس دِل آزٲری آسہِ گژھان بیٚیِس شخصہٕ سٕنٛدِ زیٚیہِ سۭتۍ، خۄداوندِ مُتعالَس کَتہِ گژھِ یہِ وۄنۍ پَسنٛد؟ لہذا زیو اِنسان سٕنٛز چھُ گۄڈٕنیتھ معاشرس منٛز، تٔمۍ سُنٛد وۄتھُن بِہُن معاشرس منٛز، تَتھ منٛز چھُ گۄڈٕنیُک چیٖز یُس زَن چھُ، سُہ چھُ اِنسان سٕنٛز زیو، أمۍ سٕنٛز زیو کۭژاہ پاک چھِ۔ أسۍ چھِ وٕچھان أکہِ یِہوٚے شخصیت مرحوٗم، خۄداوندِ مُتعال کٔرِنکھ غریٖقِ رحمت۔ حقیٖقی بہٕ وَنہٕ شخصی طور، مےٚ چھِ پٔزی پٲٹھۍ خوٗبی یِہِنٛدِ دٔسۍ وٕچھمٕژ۔ مسجد منٛز ٲسۍ صفِ اولس منٛز آسان۔ صبح یِہُنٛد اوس گژھان مسجد منٛزٕے۔ ییٚمہِ ساتہٕ یِمن برونٛہہ کنٮ۪تھ ٲسۍ گژھان، یِہٕنٛزٕے سلام ٲس کُنہِ ساتہٕ سبقت نِوان۔ حالانکہ اکثر اوقاتس یِہنٛزٕے سلام سبقت نِوان۔ یہِ چھُ انسانس أنٛدٕرۍ کِنٮ۪تھ دِل چھُ ونان باغ باغ دِل گژھان، حقیقتس منٛز چھُ دِل باغ باغ گژھان۔ ییٚلہِ یِژھ ہِش شخصیت اگر اشکال تہِ اوسُکھ آسان کرُن، کیازِ واریاہ حدس تام روٗد یِہُنٛد یِمن سۭتۍ وۄتھُن بِہُن، یِمن دۄہن تہِ زیادٕ، خۄداے کٔرِنَکھ غریٖقِ رحمت۔ ییٚمہِ ساتہٕ یِمن اشکال تہِ اگر کرُن اوس آسان، تتھ اوس لہجہٕ تمیُک اوس سٮ۪ٹھاہ نرم آسان۔ مسجد متعلق ٲسۍ یِہِنٛدۍ کینٛہہ، یِم زن یِمو فرمٲو کہِ یِم چیٖز ہسا گژھن گژھٕنۍ۔ اگر تِمن پٮ۪ٹھ غور و خوض گژھِ، تران چھُ فکرِ کہِ یِمن کوٗتاہ اوس ژُکھ قومُک آسان۔ یہِ چھُ حقیٖقت، یہِ چھُ تۄہہِ مےٚ نِش بوزان، کیٛازِ یِمو چھُ مےٚ نِش شخصی طور یہِ فرمومُت۔ ژُکھ چھُ تران فکرِ کوٗتاہ اوسُکھ قومُک۔ یا نہ فقط یُتُے یوت، بلکہِ اکھ کتھ یِہٕنٛز یۄس دِلس مےٚ لٔج، شخصی طور دِلس مےٚ لٔج یہِ کتھ، سۄ ٲس، یِمو کریو عرض اکہِ لٹہِ کہِ دعا چھِ أسۍ پران عربی زبٲنۍ منٛز۔ ییٚتٮ۪ن چھُ تران فکرِ انسان سُنٛد بعد، فکری بعد۔ کُنہِ ساتہٕ چھُ انسانس تران فکرِ، ییٚلہِ نفر ییٚمہِ دُنیا گژھان چھُ، أمۍ سٕنٛز ارزتھ۔ توٚتن چھَنہٕ ارزتھ یِوان سمجھ کینٛہہ۔ ییٚلہِ مول موج ییٚمہِ دُنیا منٛز گژھان چھُ، امہِ پتہٕ چھِ تران فکرِ بچس ارزتھ مٲلِس ماجہِ ہٕنٛز، کہِ یِہٕنٛزٕ کتھٕ کۭژاہ صحیح آسہٕ میانہِ زندگی خٲطرٕ، یِہٕنٛزٕ کتھٕ چھِ کۭژاہ آسہٕ بہتریٖن معاشرس خٲطرٕ۔ دپان کہِ دعا چھِ أسۍ کران عربی زبانہِ منٛز۔ کوٗتاہ اصل گژھِ ہا یِہوٚے دعا، اتھ آسہِ ہا کٲشُر ترجمہٕ، کٲشِر پٲٹھۍ پرہو، تاکہِ پرٛٮ۪تھ کانٛہہ نفر سمجھِ ہا بہٕ منٛگان کیٛاہ چھُس۔ امام سجاد علیہ الصلوۃ والسلام کٔژِ لٹہِ دعاہن منٛز امہِ اعتبار دعا کران کہِ گۄڈٕنیتھ گژھِ انسانس پرژھُن بہٕ کس سۭتۍ چھُس مُخاطب، تہٕ تمہِ پتہٕ بہٕ کیٛاہ چھُس منٛگان، مےٚ کس پزِ منٛگُن۔ یہِ گژھِ آسُن ضروٗری انسانس پتہ۔ مےٚ چھُنہٕ دپو خوش آمد کرٕنۍ یا وغیرہ، نہ گژھِ مےٚ نفع امہِ سۭتۍ کانٛہہ، نہ گژھِ مےٚ نۄقصانٕے کانٛہہ امہِ سۭتۍ۔ مگر أکِس شخص سٕنٛز، یُس اکھ مومن شخص آسہِ، أمۍ سٕنٛز نیکی آسہِ، یہِ گژھِ برونٛٹھ کُنتھ انٕنۍ، تاکہِ باقٕے لبن درس امہِ نِش۔ تُہۍ چھِو سٲری انشاءاللہ مومنی، سٲری چھِ بڑٕ بہتریٖن۔ ہر کٲنٛسہِ چھُ معاشری رنٛگۍ چھُ، معاشرتی رنٛگۍ چھُ پرٛٮ۪تھ کٲنٛسہِ کُنہِ نتہٕ کُنہِ لحاظہٕ بعد آسان بہتریٖن۔ کانٛہہ چھُ آسان اَکہِ طریٖقہٕ خدمت کران، کٲنٛسہِ چھُ آسان کلام بہتریٖن، کٲنٛسہِ چھُ آسان خطبہٕ بہتریٖن، کٲنٛسہِ چھُ آسان مرثی پرٕنۍ، کانٛہہ چھُ مرثی بہتریٖن پران، کانٛہہ چھُنہٕ زیادٕ بہتریٖن پران، مگر پننہِ طرفہٕ چھُ معاشرس مرثی بوزناوان، اہلِ بیتُن کلام چھُ بوزناوان۔ کانٛہہ چھُ امہِ رنٛگۍ آسان معاشرس خدمت کران۔ مگر بعد چھُ آسان معاشرُک ہر کٲنٛسہِ پننہِ پننہِ لحاظہٕ آسان بہتریٖن۔ ییٚتہِ چھُ امام وۄنۍ فرماوان، "ان متم معها"، وۄنۍ ییٚمہِ ساتہٕ یہِ شخصیت، ییٚمِس قومُک ژُکھ آسہِ، ییٚمہِ سُنٛد قومس دیُت آسہِ کانٛہہ، علمی رنٛگہِ، کِتٲبی رنٛگہِ، کلامو رنٛگہِ یا باقٕے خدماتو رنٛگہِ آسہِ دیُت أمۍ سُنٛد، وۄنۍ ییٚمہِ ساتہٕ یہِ ییٚمہِ دُنیا گژھِ، أتی چھُ تران فکرِ، "ان متم معها بکوا علیکم"، ییٚلہِ ژٕ یِمن منٛز گژھکھ، یِم ودن ژےٚ پٮ۪ٹھ، یِم کرن گِریو زٲری ژےٚ پٮ۪ٹھ، یِم کرن افسوٗس کہِ یہِ درٛاو ییٚمہِ دُنیا منٛز۔ یِم کرن افسوٗس ییٚلہِ یِم مسجد منٛز گژھن، یِمن پیٚیہِ یاد اکھ بویا اکھ اوس اسہِ آسان بٕتھمِس صفس منٛز، کہِ یُس جناب دعا پرنس منٛز اوس سبقت آسان نِوان، یُس جناب اسہِ دعا پرنس منٛز اوس ساتھ دِوان، أمۍ سٕنٛز آواز گٔے وۄنۍ کم سان اسہِ نزدیٖک، وۄنۍ چھنہٕ أمۍ سٕنٛز آواز کِہیٖنۍ۔ اسہِ چھُ باسان کہِ أمۍ سٕنٛز خلا چھِ پتہٕ گژھان اسہِ محسوٗس، ییٚمہِ ساتہٕ یہِ ییٚمہِ دُنیا نیران چھُ۔ قبل از کہِ انسان نیرِ، امام سٕنٛدِس یتھ قولس پٮ۪ٹھ کرِ فکر کہِ میون کوٗتاہ دیُت چھُ معاشرس منٛز، میون اثر چھا پٔزی پٲٹھۍ معاشرس منٛز کانٛہہ کِنہٕ نہ؟ کِنہٕ بہٕ درٛاس تِمنٕے افرادن ہٕنٛدۍ پٲٹھۍ یِمن یہِ دٲیرٕ اوس سٮ۪ٹھاہ تنگ معاشرتی لحاظہٕ، لُکن سۭتۍ زندگی بسر کرنہٕ لحاظہٕ، یہِ أمِس دٲیرٕ اوس سٮ۪ٹھاہ تنگ۔ بہٕ گوس، مگر اثرا وثرا ترٛوو نہٕ مےٚ پننِس معاشرس منٛز کٕہٕنۍ تہِ۔ اہلِ بیتن ہٕنٛز وتھ ٲس یِہے کہِ پننٮ۪ن شٲگِردن ٲسۍ سٮ۪ٹھاہ وصیت کران آسان، حدیث کٔرِو حفظ، قرآن کٔرِو حفظ، قرآن کٔرِو عام۔ ییٚمہِ ساتہٕ یِم عام کرن، یِم چھِ خدمتِ خلق دِوان انجام۔ خدمتِ خلق انجام دِنہٕ وول نفر چھُ پانے ییٚمیُک مصداق بنان، ییٚمہِ حدیث شریفُک۔ صلوات پٔرِو محمد۔ ان متم معها بکوا علیکم وان عشتم، وۄنۍ اگرے تُہۍ یِمن منٛز زندگی ٲسِو بسر کران، یعنی زندے چھُ، گرِ چھُ پننہِ، یا دفتر چھُ، یا باقین جاین چھُ، وان عشتم حنوا الیکم، یِم آسن مشتاق تُہنٛدۍ روزان، کہِ یہِ جناب کر یی، بہٕ کرٕ ہا أمِس سۭتۍ مُلاقات، بہٕ کرٕ ہا أمِس نِش استفادہ۔ یہِ جناب کر یی، أسۍ پرٛژھو أمِس یتھ مسلس کیٛاہ چھُ کرُن۔ یہِ جناب کر یی، أمِس ہٮ۪مہو أسۍ مدد، تاکہِ فلٲنۍ مسلہٕ محلس منٛز چھُ، یہِ أنٛزراوہو أسۍ۔ إن عشتم حنوا إليكم۔ وۄنۍ اگر تُہۍ زندگی بسر کٔرِو، یِم گژھن دَوٕنۍ تۄہہِ کُنتھ۔ ییٚلہِ ژٕ گرِ نٮ۪بر نیرکھ، یِم گژھن ژےٚ کُنتھ دَوٕنۍ، تاکہِ چون اثر روزِ ہا یِمن پٮ۪ٹھ کانٛہہ، چون اثر روزِ ہا اتھ معاشرس پٮ۪ٹھ کانٛہہ۔ نتہٕ اگرے کۭتیاہ افراد چھِ آسان، یِہٕنٛز عرض کوٚرُم کہِ زبان چھِ سٮ۪ٹھاہ مُشکِل۔ دۄہ راتھ چھِ أسۍ وٕچھان کہِ تِم مسٲیِل چھِ درپیش یِوان، ییٚمیُک گۄڈ چھُ زبان آسان۔ بدگویی کرٕنۍ، زبان گۄڈ۔ تہمت لگاوٕنۍ، زبان امیُک گۄڈ۔ کٲنٛسہِ العیاذ باللہ ناسزا ونٕنۍ، زبان امیُک گۄڈ۔ غٲبت کرٕنۍ، زبان امیُک گۄڈ۔ فتنہٕ وۄتھان، زبان امیُک گۄڈ۔ توے کوٚرُم زبٲنۍ ہُنٛدُے مُراد کوٚرُم گۄڈٕنیتھٕے عرض تُہنٛدِس خدمتس منٛز۔ مگر اتہِ ننس چھُ وۄنۍ بیٛاکھ اکھ نۄقطہٕ کرٕ ضروٗری عرض۔ سُہ چھُ، اگر کانٛہہ شخص معاشرس منٛز بد زبان چھُ، آیا یہِ بد زبٲنی اگر کرِ، مےٚ تہِ چھا بد زبٲنی أمِس سۭتۍ کرٕنۍ؟ اکثر و بیشتر چھِ أسۍ وٕچھان یِمے چیٖز۔ باعرض معذرت، اکثر و بیشتر چھِ وٕچھان، ییٚلہِ اکھ نفر بد زبٲنی کران، یہِ تہِ وۄتھان بد زبٲنی کران۔ کیٛاہ حظ یہِ بد زبٲنی کیٛازِ کٔرٕتھ ژےٚ أمِس؟ أمۍ کٔر نا مےٚ بد زبٲنی۔ امام جعفر صادق علیہ الصلوۃ والسلامس نِش یِوان اکھ پننیو شیعو منٛز یِوان عرض کران کہِ فلٲنۍ نفر حظ اوس تُہنٛز صحیح بدگویی کران، صحیح بدگویی کران تُہنٛز۔ امام فرماوان، حکم کران کہِ یہِ نٲر أنِو یُکُن۔ نٲر انان، وضو کران، نماز پران۔ ہُہ شخص ونان، مےٚ توٚر فکرِ امام کرِ وٕنہِ بد دعا أمۍ سٕنٛدِس حقس منٛز، بلکہِ امام اتھٕ تُلان، دعا کران، خدایا، أمۍ کٔرٕے بدگویی مےٚ خلاف، یہِ اوس میٲنِس حقس منٛز أمۍ کوٚرمُت۔ بہٕ چھُسے دعا کران چٲنِس خدمتس منٛز، أمۍ سٕنٛدۍ یِم گۄناہ کر معاف۔ صلوات پٔرِو محمد وآل محمد۔ صلی علی محمد وآل محمد۔ امامن ہٕنٛز سیرت چھِ یہِ، امامن ہٕنٛز روش کار چھِ یہِ۔ امام چھِ یِتھ کٔنۍ زندگی بسر کران۔ ییٚمہِ ساتہٕ یِہوٚے صحابی، یِہوٚے شیعہ امام سُنٛد یہِ بوزان چھُ، پیٚیہِ نا أمِس اثر دِلس پٮ۪ٹھ؟ بنہِ نا یہِ مصداق پانے امیُک؟ لبہِ نا یہِ درس اتہِ ننس کہِ إن متم معها بكوا عليكم وإن عشتم حنوا إليكم۔ یِم اصحاب چھِ یُتھُے درس پتہٕ یِمن نِش، امامن نِش رٹان پتہٕ۔ معروف تریٖن اکھ صحابی اوس محمد ابن ابی عمیر، اصحاب اجماعن منٛز اوس اکھ۔ اصحاب اجماع چھِ علم حدیث، علم رجالس منٛز اکھ معروف اکھ اصطلاح، یِم زن 18 نفر ٲسۍ۔ 18 نفر چھِ یِم اصحاب اجماع۔ یِمن منٛز اوس اکھ محمد ابن ابی عمیر، امام موسیٰ کاظم علیہ السلام، امام رضا علیہ الصلوۃ والسلام، بیٚیہِ امام محمد تقی علیہ الصلوۃ والسلام سٕنٛد شٲگِردو منٛز تہٕ اصحابو منٛز اوس، خاص شٲگِردو منٛز ٲسۍ۔ محمد ابن ابی عمیرس متعلق اکھ واقعہ اکھ، دپان أمۍ دیُت قرضہٕ أکِس۔ تُہۍ وٕچھِو معاشرتی زندگی چھُس عرض کران۔ أمۍ دیُت قرضہٕ أکِس شخصس۔ قرضہٕ اوس سٮ۪ٹھاہ زیادٕ۔ ییٚلہِ وقت ووت قرضہٕ چُکاونُک، تٔمِس نفرس نِش چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ تٔمِس چھِ سٮ۪ٹھاہ غربت، مُفلِسی آمٕژ۔ محمد ابن ابی عمیر، شٲگِردِ اہل بیت اطہار علیہم السلام، أمِس توٚر فِکرِ کہِ أمِس چھِنہٕ پونٛسہٕ کِہیٖنۍ تہِ، دِنہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ چیٖز أمِس۔ یہِ شخص چھُ وۄتھان أمِس واپس پونٛسہٕ دِنہٕ خٲطرٕ محمد ابن ابی عمیرس۔ یہِ چھُ پنُن مکانہٕ کٕنان۔ مکان چھُ کٕنان، پتہٕ چھُ گژھان أمِس نِش، دِوان چھُس پونٛسہٕ، دپان چھُس، ژےٚ نے اوس نہٕ کِہیٖنۍ، دپان چھُس، مےٚ کُن مکان پنُن۔ محمد ابن طولٲنی چھُ یہِ کھۄتہٕ، بہٕ کرٕ اتھ کوٗتاہ۔ محمد ابن ابی عمیر دپان چھُس، مےٚ ٲس دیٖنارٕچ ضوٚرتھ وٕنکیٚنس، مگر اتھ حالس منٛز رٹہٕ نہٕ بہٕ ژےٚ نِش یہِ کِہیٖنۍ نہٕ، ژٕ گژھ واپس، ژٕ رٹھ پنُن مکان گۄڈٕ واپس۔ یہِ چیٖز وٕچھِتھ چھِ باقٕے درس لبان، بلکہِ کینٛہہ وقتٕے چھُ گژھان، محمد ابن ابی عمیر یُس پانس مُشکِل اوس، سُہ چھُ خۄداے سٕنٛدِ طرفہٕ برطرف پانے گژھان۔ معاشرتی رنٛگۍ ییٚمہِ ساتہٕ اِنسان یِتھ کٔنۍ زندگی بسر کرِ کہِ مےٚ وٕچھ بیٚیِس نفرس، ییٚمِس مےٚ قرضہٕ دیُتمُت چھُ، أمِس چھُنہٕ وٕنکیٚنس موقعہٕ دِنُک، نہ کہِ کھیٚیہِ، بلکہِ أمِس چھُنہٕ موقعہٕ وٕنکیٚنس دِنُک۔ ہنا نرمی کرٕ بہٕ أمِس سۭتۍ، وٕچھِ کر ہیٚکہِ دِتھ، پرٛژھس۔ یہِ گژھِ نہٕ مجبوٗر گژھُن وۄنۍ بیٚیِس اَتھٕ دارنَس پٮ۪ٹھ، کیٛازِ مومِن چھُ بیٚیِس دارِ اَتھٕ، أمِس بِچارَس خٲطرٕ گژھِ بیٛاکھ اَکھ مُشکِل۔ اہلِ بیتن ہُنٛد درس پٮ۪ٹھ چھِ یِہوٚے، یِمے چیٖز چھِ أسۍ۔ یہِ چھِ روشِ کار، یِہوٚے چھِ زندگی بسر کرٕنۍ، یِہوٚے چھِ معاشرس منٛز زندگی بسر کرٕنۍ، یُس أمِس مصداق بنایہِ امہِ حدیثُک۔ کُنہِ تہِ طریٖقہٕ، کُنہِ تہِ رنٛگہِ ہیٚکہِ خدمت کٔرِتھ۔ ولو اکھ کلمہٕ اکھ لیکھِ، پننہِ قلمی لحاظ کرِ کٲم۔ ولو کانٛہہ ادارہ اکھ ترایہِ، ادارس منٛز کرِ کٲم، امر بالمعروف تہٕ نہی از منکرٕچ خدمت یی انجام دِنہٕ۔ یتھ معاشرس منٛز نہٕ امر بالمعروف آسہِ یِوان کرنہٕ کِہیٖنۍ نہٕ، ییٚتہِ فحاشی آسہِ یِوان عام کرنہٕ، ییٚتہِ سٮ۪ٹھاہ گۄنہن منٛز آسن جوانن گرفتار یِوان کرنہٕ، چاہے کرناونہٕ آسہِ یِوان یا کرنہٕ آسہِ یِوان، تتھ معاشرس منٛز اگر امر بالمعروف تہٕ نہی از منکرُک دروازٕ بند آو کرنہٕ، اتھ معاشرس منٛز اکہِ حدیث اعتبار چھِنہٕ دعا گژھان مستجاب کِہیٖنۍ۔ دعا گژھان نہٕ مستجاب کِہیٖنۍ تہِ۔ حدیث شریف چھُ عرض کر، امام علی علیہ الصلوۃ والسلام فرماوان، وصیت کران حسنینن علیہم السلام، فرمان چھُ، لا تترک الامر بالمعروف والنہی عن المنکر، یُتھ نہٕ امر بالمعروف تہٕ نہی از منکرُک دروازٕ بند کٔرِو، یُتھ نہٕ امر بالمعروف نہی از منکر ترک کٔرِو، یُتھ نہٕ امیُک دروازے تُہۍ بند کٔرِو۔ معاشرس منٛز چھِ غلطی گژھان، گۄناہ گژھان۔ اگرے کانٛہہ نفر، کانٛہہ عٲلِم چھُ یِوان ممبرس پٮ۪ٹھ، سُہ چھُ بیان کران یہِ گۄناہ، پتہٕ یی أمِس پُلیٖس اننہٕ، دپنس، "ژےٚ کیازِ کوٚرُتھ نہی از منکر؟" اتھ معاشرس پٮ۪ٹھ چھِ گِریو زٲری کرٕنۍ، اتھ معاشرٕ کِس حالس پٮ۪ٹھ چھُ ودُن اسہِ گۄڈٕنیتھ۔ سُہ نفر یِوان، بہٕ شیرٕ یہِ دود، مگر أمِس چھِ ونان، "ژےٚ کیازِ کوٚرُتھ؟" کھٲلوُن تھانس پٮ۪ٹھ، معٲفی ناوٕ ہٮ۪وان أمِس، معٲفی نامہٕ چھِس ہٮ۪وان۔ کتھ پٮ۪ٹھ، کتھ بِناہس پٮ۪ٹھ؟ تِکیٛاہ نہی از منکر کوٚرُن۔ مگر مبلغس تہِ گژھِ آسٕنۍ زبان، لب و لہجہٕ گژھِ آسُن نرم۔ العیاذ باللہ، وۄنۍ یہِ تہِ لاگہِ عوام الناسٕکۍ پٲٹھۍ کتھ کرٕنۍ، تیٚلہِ چھُ مُشکل ایجاد گژھان۔ یہِ معاشرٕ چھُ بِکھران پتہٕ۔ أکِس مبلغس گژھِ زبان سٮ۪ٹھاہ نرم آسٕنۍ، نرم اتھ لحاظس منٛز کہِ یہِ گژھِ نہٕ بد الفاظ کرُن استعمال۔ فرمان کہِ یُتھ نہٕ امر بالمعروف تہٕ نہی از منکر ترک کٔرِو، فیولی علیکم شرارکم، اگر یہِ کٲم گٔیو، نہی از منکر گوٚو ترک، امر بالمعروف گوٚو ترک، یِم تُہنٛدۍ بدترین افراد چھِ، تِمے یِنو تۄہہِ وۄنۍ کلن پٮ۪ٹھ۔ بدترین افراد آسنو تۄہہِ حٲکِم، بدترین افراد آسنو تۄہہِ حکمران۔ امہِ پتہٕ فرماوان، ثم تدعون فلا یستجاب لکم، تُہۍ کٔرِو تمہِ پتہٕ دعا، تُہۍ قوم، تُہۍ کٔرِو بعنوانِ قوم تہِ دعا اکھ، اکہِ اکہِ کٔرِو دعا، فلا یستجاب لکم، تۄہہِ یی نہٕ سُہ مستجاب کرنہٕ کِہیٖنۍ تہِ۔ کیازِ تۄہہِ کوٚروٕ دیٖنُک اہم رُکُن ژھُنوٕ تۄہہِ، تَمِچ پاسبٲنی کٔروٕ تۄہہِ، سُہ ژھُنوٕ تۄہہِ پھٕٹرِتھ۔ تَتھ گوٚو پاش پاش، یہِ عوام گژھِ خارِ ذلیل، اَتھ عوامَس منٛز چھُنہٕ پَتہٕ دعا مستجاب گژھان کِہیٖنۍ تہِ۔ یہِ چھُ اہم رُکُن دیٖنُک، امر بالمعروف۔ ییٚمہِ لحاظہٕ خدمت کرٕنۍ، یہِ بنہِ اَمہِ پتہٕ مصداق کہِ امام فرمان، حنوا الیکم، ییٚلہِ یُتھ شخص یی، یہِ فساد دوٗر کرِ اَمہِ معاشرٕ منٛزٕ، لُکن ہٕنٛدٮ۪ن أچھن منٛز چھُ یہِ ٹوٹھ یہِ شخص بنان پتہٕ۔ لُکن نزدیٖک چھُ أمِس سٮ۪ٹھاہ احترام آسان پتہٕ۔ لُکن نزدیٖک چھُ سٮ۪ٹھاہ أمِس مرتبہٕ تھوٚد آسان۔ ییٚمہِ ساتہٕ وۄنۍ یہِ ییٚمہِ دُنیا گژھان چھُ، یِم چھِ رشک کران، رشک کران کہِ یہِ شخصیت درٛاے ییٚمہِ دُنیا منٛزٕ۔ ییٚمہِ ساتہٕ امام خمینی علیہ رحمہ ییٚمہِ دُنیا گٔیہِ، خداوند متعال کٔرِن تِہنٛدۍ تہِ درجات بلند، رہبر معظمس تھٲیِن صحیح سلامت، سانٮ۪ن مراجعن تہِ تھٲیِن سارنٕے صحیح سلامت۔ ییٚلہِ امام خمینی علیہ رحمہ ییٚمہِ دُنیا گٔیہِ، مےٚ چھُ بوٗزمُت، تۄہہِ آسیو وٕچھمُت، تۄہہِ منٛز واریاہو، کہِ یتھ کٔشیٖرِ منٛز کۭتیو چھِ گِریو زٲری کٔرمٕژ کہِ یہِ شخصیت درٛاے ییٚمہِ دُنیا منٛز۔ پٔتمہِ ؤریہِ سید حسن نصراللہ شہید گٔے، شہید آے کرنہٕ۔ کۭتیاہ لُکھ درٛایہِ، در حالی کہِ تِمن اوس اوٚش وسان أچھو منٛزٕ۔ پان ٲسۍ ماران۔ کمہِ موٗجوٗب؟ کیازِ کہِ تِہنٛز کٲم ٲس معاشرٕ خٲطرٕ امہِ لحاظٕچ کٲم۔ ان متم معها بکوا علیکم۔ ژٕ اگر یِمن درمیان ییٚمہِ دُنیا منٛز گژھکھ، یِم ودن۔ اتہِ چھُنہٕ وۄنۍ اکھ معاشرٕ، بلکہِ کٔشیٖرِ منٛز، اے سید حسن نصراللہ، کٔشیٖرِ منٛز تہِ چھُ یہِ اکھ شیعہ یُس زن ژےٚ پٮ۪ٹھ ودان چھُ، گِریو زٲری کران چھُ، مرثی چھِ، ماتم دٲری چھِ کران ژےٚ خٲطرٕ۔ کیازِ؟ امام فرماوان، چٲنۍ کٲمٕے چھِ یِژھٕے۔ ژےٚ کٔرٕتھ تِژھ کٲم، بشریت خٲطرٕ کٔرٕتھ ژےٚ تِژھ کٲم کہِ ژےٚ اوٚنُتھ ولہٕ ولہٕ یِم زن دُشمنن ہٕنٛدۍ خٲمہٕ چھِ، ژےٚ اوٚنُتھ ولہٕ ولہٕ تتھ منٛز۔ وَإِنْ عِشْتُمْ، وۄنۍ ییٚمہِ ساتہٕ زِندٕ آسکھ، حَنُّوا إِلَيْكُمْ، کۭتیاہ چھِ پننہِ جایہِ آرزوٗ کران رہبر معظمس کرہو ملاقات، کۭتیاہ چھِ آسان ونان برونٛہہ کنٮ۪تھ وٕچھون، دوٗرے تہِ وٕچھون، برونٛہہ کنہِ وٕچھون۔ حَنُّوا إِلَيْكُمْ، یِم گژھن دَوٕنۍ ژےٚ کُنتھ، یِم گژھن ژےٚ وٕچھِتھ رشک کرٕنۍ، أسۍ وٕچھون یہِ۔ کُنہِ ساتہٕ چھُ موبایلہٕ پٮ۪ٹھ انسان وٕچھان، مےٚ چھُ وٕچھمُت پانہٕ، اوٚش چھُ آسان ترٛاوان رہبر معظمس کُنتھ وٕچھِتھ۔ کیازِ؟ خدمات چھِ تِژھے أمۍ سٕنٛز۔ رہبر معظم خدمات تِژھے، یہِ چھِ علمی اکھ شخصیت۔ أمۍ سُنٛد اثر چھُ پوٗرٕ بشریتس پٮ۪ٹھ وٕنکیٚنس۔ اثر چھُ پرٛٮ۪تھ کُنہِ جایہِ چھُ اثر رہبر معظم سُنٛد۔ ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ امام فرماوان کہِ "إن متم معها بكوا عليكم وإن عشتم حنوا إليكم"۔ ٲخری حدیث شریف کر عرض، تُہُنٛد خدمت کرو تمام أتھۍ متعلق کہِ یِم زن خدمات خلق چھِ انجام دِوان، معاشرس منٛز چھُ پنُن اثر تراوان، لبان پنٕنۍ جاے معاشرس منٛز، کتٮ۪ن لگہٕ بہٕ بکار، کتھ جایہِ لگہٕ بہٕ بکار، أکِس درسگاہس، أکِس سکوٗلس، أکِس کالجسٕے، أکِس ادارس، یِمن تہِ امام بارس، مسجدن، کتٮ۪ن لگہٕ بہٕ بکار، ییٚتنس بہٕ خدمت کرٕ ہا، تاکہِ پگاہ روزِ أمۍ سُنٛد ناو زِندٕ۔ نہ فقط یُتُے، بلکہِ قبرِ منٛز وسٮ۪س یہِ خدمت خلق سۭتۍ۔ حدیث شریفس منٛز أکِس جایہِ امام صادق علیہ الصلوۃ والسلام فرمان، ییٚمہِ ساتہٕ یہِ نفر اکھ مران چھُ، مومن اکھ گوٚو ییٚمہِ دُنیا منٛز، ییٚلہِ أمِس قبرِ ساوان چھِ، شےٚ چیٖز چھِ یِوان أمِس سۭتۍ سۭتۍ ترٛاونہٕ۔ تِم چھِ برابر مجسم آسان أمسٕے ہی، یعنی انسان سُنٛد پیکر ہیوٗ آسان چھُ، ییٚلہِ وسان چھُ اتھ منٛز۔ ساروی کھۄتہٕ خوٗبصوٗرت تریٖن یُس زن پیکر اکھ چھُ آسان، سُہ چھُ أمِس کلہٕ طرفہٕ آسان، خوٗبصوٗرت آسان، تٔمۍ سٕنٛز شکل و صوٗرت چھِ بہتریٖن آسان، تٔمِس چھِ عطرٕ وٲجِن خوشبوٗ آسان اکھ یِوان، یہِ چھُ أمِس کلہٕ طرفہٕ یِوان تھاونہٕ۔ بیٛاکھ چھُ کھۄرو طرفہٕ آسان، بیٛاکھ چھُ دٔچھنہِ لرِ، بیٛاکھ چھُ کھوورِ لرِ، بیٛاکھ چھُ پٔتۍ کِنۍ آسان أمِس۔ یِم چھِ یِوان أمِس، ییٚمہِ ساتہٕ نکیر و منکر یِوان چھِ، یِم چھِ ہٮ۪وان أمِس وۄنۍ اَمہِ پَتَن عذاب کَرُن، عذابِ قبر، فشارِ قبر، یُس بوٗزمُت تہِ چھُ اَسہِ۔ ییٚمہِ ساتہٕ أمِس یِوان چھِ، بٕتھۍ کِنۍ یِنَس، بٕتھِم چھِ یِوان، سُہ چھُ أمِس رُکناوان۔ دٔچھنہِ لرِ یِنَس، اَپٲرۍ تہِ چھِ رُکناوان، کھوورِ لرِ یِن، اَپٲرۍ تہِ، پٔتۍ کِنۍ تہِ، پرٛٮ۪تھ طرفہٕ چھِ رُکناوان، أمِس چھِنہٕ دِوان اَتہِ اذیت واتنہٕ وۄنۍ کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ یُس کلہٕ طرفہٕ چھُ، یہِ چھُ پرٛژھان باقین، تُہۍ کم چھِو کہِ تُہنٛدِ وجہ سۭتۍ رُکے نکیر و منکر؟ بٕتھۍ کِنٮ۪تھ یُس زن چھُ، سُہ چھُ ونان، بہٕ چھَس نٮ۪ماز أمۍ سٕنٛز، یۄس أمۍ نٮ۪ماز قٲیِم کٔر۔ صُبحٲے ٲس اذان گژھان، یہِ اوس ووٚتھمُت آسان نٮ۪ماز پرنہِ۔ شامنس ییٚمہِ ساتہٕ نٮ۪ماز ٲس واتان، یہِ اوس نہٕ ٹھہران کینٛہہ، یہِ اوس ونان، وُنی پرٕ، وُنی پرٕ، یوٚتام 10 آسہٕ بجان۔ یہِ اوس برابر وقت، یہِ اوس مےٚ احترام کران، یہِ اوس عزت کران مےٚ۔ یہِ نٮ۪ماز یِیَس بٕتھِ کَنٮ۪تھ بکار۔ دٔچھنہِ لرِ پرٛژھان، دٔچھنہِ لرِ یُس اوس، دَپان چھُس، ژٕ کُس سا چھُکھ؟ دَپان چھُس، بہٕ چھُس أمۍ سُنٛد روزٕ۔ ییٚمہِ یہِ روزٕ اوس دَران، روزٕ ییٚمہِ ساتہٕ دَرُن اوسُس آسان، تَمہِ ساتہٕ اوس یہِ کُنہِ تہِ قٕسمُک کانٛہہ عُذر اَنان تہٕ روزٕ کَرِ ہا ترک۔ دٔچھنہِ لرِ چھِس وَنان، یہِ ہسا چھُ روزٕ۔ بیٚیہِ لرِ ییٚمہِ ساتہٕ وَنان چھِس، دَپان چھِس، یہِ ہسا چھِ زکوٰۃ۔ یِتھَے کٔنٮ۪تھ حج، یِوان اَکہِ اَکہِ۔ یِم سٲری چھِ پرٛژھان پَتہٕ، یُس زَن کَلہٕ طرفہٕ چھُ آسان، دَپان چھِس، اَسہِ ؤنۍ تو، تُہۍ کَم چھِو؟ کہِ تُہۍ چھِو سانہِ کھۄتہٕ زیادٕ خوٗبصوٗرت، سانہِ کھۄتہٕ زیادٕ چھِو تُہۍ خۄشوٕنۍ، تۄہہِ چھُو سانہِ کھۄتہٕ زیادٕ بہتریٖن پیکر آمُت تیار کرنہٕ۔ تُہۍ کم چھِو؟ کھۄرو طرفہٕ چھُس آسان یِہوٚے خدمتِ خلق عرض کوٚر، خدمتِ خلق چھُس آسان کھۄرو طرفہٕ۔ تہٕ ییٚمِس پرٛژھان یُس کلہٕ طرفہٕ چھُ ساروی کھۄتہٕ خۄشوُن، ساروی کھۄتہٕ خوٗبصوٗرت معطر آسان، یہِ کُس چھُ؟ دَپان چھِس، یہِ چھُ سُہ محمد و آلِ محمدن ہُنٛد محبت أمۍ سُنٛد، یُس أمِس بکار چھُ لگان آز۔ محمد و آلِ محمد۔ محمد و آلِ محمدن ہُنٛد یہِ محبت، یہِ شیعہ آسُن، یِہٕنٛز ولایت أمِس آسٕنۍ، ولایتِ رزِ منٛز گٔنٛڈِتھ آسُن، یہِ چھُ أمِس یِوان کلہٕ طرفہٕ، یہِ ساروی کھۄتہٕ خوٗبصوٗرت، ساروی کھۄتہٕ بہتریٖن آسان، یُس أمِس اَتہِ دِفاع کران چھُ۔ کیازِ؟ أسۍ چھِ وَنان کہِ محمد و آلِ محمدن سۭتۍ محبت، امام حسین علیہ السلامس سۭتۍ محبت، مولائے کائناتس سۭتۍ محبت۔ عرض کروس کہِ اَسہِ کوٚر یہِ ہر کُنہِ جایہِ دِفاع اہلِ بیتن، محمد و آلِ محمدن۔ اَسہِ کوٚر یہِ ہر کُنہِ جایہِ دِفاع چون۔ سانیو اجدادو تِمن دِتُکھ نار گرن، مگر تِمو ترٛوو نہٕ تُہُنٛد دامن یَلہٕ۔ سانٮ۪ن اجدادن آیہِ کِتابہٕ زالنہٕ، تِمو ترٛوو نہٕ تُہُنٛد دامن یَلہٕ۔ سٲنۍ اجداد آیہِ زِندٕ زالنہٕ، پتہٕ آیہِ آبس ژھٕننہٕ، تِمو ترٛوو نہٕ تُہُنٛد دامن یَلہٕ۔ شہیٖدِ ثانی آو کنہِ گنٛڈنہٕ شہیٖد کٔرِتھ، پتہٕ آو دٔریاوس ژھٕننہٕ، اَسہِ ترٛوو نہٕ دامن تُہُنٛد یَلہٕ۔ سانٮ۪ن ییٚتہِ اجدادن کٔشیٖرِ منٛز تِمن آو لوٗٹھ آو تِمن کرنہٕ، تِمو لیٚچھِ مگر مرثی، تِمو ترٛوو نہٕ تُہُنٛد دامن یَلہٕ۔ ہر کُنہِ جایہِ کٔرٕکھ تُہٕنٛز خدمت، کینٛہہ تہِ گٔژھِنۍ تِمن۔ تِمن اوس پننِس پتھرس تام واتان، مگر تُہُنٛد دامن ٲسۍ نہٕ یَلہٕ ترٛاوان کینٛہہ۔ یہِ چھِ اہلِ بیتن سۭتۍ محبت، یُس أمِس پگاہ یِیہِ بکار تتھ عالمس منٛز۔ أسۍ تہِ کرو دعا، خدایا، سٲنۍ حلم چھِ گۄنہو سۭتۍ بٔرِتھ، سانہِ خدایا، سٮ۪ٹھاہ گۄناہ چھِ، سٮ۪ٹھاہ گۄناہ چھِ خدایا، واریاہ زیادٕ گۄناہ چھِ اہلِ بیتن ہٕنٛدِ پاسہٕ، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ پاسہٕ۔ جناب زینب کبریٰ سلام اللہ علیہا چھِ وسیلہ انان، خدایا، سانٮ۪ن گۄناہن کر گُزران، أمِس مرحوٗمس تہِ کر مغفرت، أمِس مرحوٗمس کر تتھ تتھ عالمس منٛز اعلیٰ درجات نصیب۔ سٲنۍ چھِ سٮ۪ٹھاہ گۄناہ۔ محمد و آلِ محمد ہٕنٛد محبت، امام حسین علیہ السلام سُنٛد محبت۔ دپان اکہِ وقتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ انان حسنینن مسجد منٛز، پانس کۄچھِ منٛز بیہناوان۔ دٔچھنہِ لرِ چھِ امام حسن مجتبیٰ علیہ السلامس، کھوورِس زانوس پٮ۪ٹھ چھِ امام حسین علیہ السلامس بیہناوان۔ امام حسن مجتبیٰ علیہ السلامس کُن نگاہ کران، أمِس لبہِ ہائے مبارکن بوسہٕ دِوان، سٮ۪ٹھاہ بوسہٕ چھِس دِوان۔ امام حسین علیہ السلامس انان، تِمن گلوی نازنینس بوسہٕ دِوان، سٮ۪ٹھاہ بوسہٕ دِوان۔ امام حسین علیہ السلام وۄتھان گژھان جناب زہراہس نِش کہِ بٔڑۍ بابن ہسا دیُت بوسہٕ امام حسن مجتبیٰ علیہ السلامس لبہِ ہائے مبارکن۔ مےٚ چھا لبہِ ہائے مبارکن کینٛہہ مُشکل، مےٚ چھا کانٛہہ مُشک یِوان؟ بحار الانوارس منٛز چھِ روایت۔ امام حسین علیہ السلام ہٮ۪تھ یِوان مسجد منٛز، پرژھان ماجرٕ جناب زہرا سلام اللہ علیہا، انا للہ و انا الیہ راجعون۔ ماجرٕ پرژھان، رسول نازنین صلی اللہ علیہ وآلہ وسلم فرماوان کہِ ژٕ ہٮ۪ککھ نہٕ یا زہرا، ژٕ ہٮ۪ککھ نہٕ برداشت کٔرِتھ امام حسن مجتبیٰ علیہ السلامس یہِ زہر پیالہٕ چاناونہٕ۔ زہر یہِ جناب حسن مجتبیٰ علیہ السلامس دِنہٕ، ییٚمیُک اثر گژھِ أمِس لبہِ ہائے نازنینن پٮ۪ٹھ طٲری۔ امام حسین علیہ السلامس کوٚرُم گلوے نازنینس بوسہٕ دِتمس، تِکیازِ امام حسین علیہ السلام، اللہ اکبر، اتھ گلوے نازنینس یی اکھ ملعونہ، سُہ کرِ کھش اتھ گلوے نازنینس، خوٗن گژھِ جٲری۔ امام حسین علیہ الصلوۃ والسلام سُنٛد سرِ نازنین آو 20 مقامن پٮ۪ٹھ نِنہٕ۔ مختلف 20 مقامن پٮ۪ٹھ آو امام حسین علیہ السلام سُنٛد سرِ نازنین۔ سٮ۪ٹھاہ بے حرمتی آیہِ سرِ نازنینس سۭتۍ کرنہٕ۔ خود دپان کینٛہہ علماء ونان کہِ یُس زن امام حسین علیہ السلام سُنٛد جسد نازنین چھُ، تتھ آیہِ نہٕ تیٖژاہ اذیت کرنہٕ، یوٗتاہ سرِ نازنینس آیہِ اذیت کرنہٕ۔ گرا آو کھوٗلۍ سٕنٛدِس تندرس منٛز برنہٕ۔ جسد نازنینس تہِ آیہِ سٮ۪ٹھاہ اذیت کرنہٕ۔ دپان اکھ ملعونہ چھِ یِوان، ییٚمہِ ساتن لوٗٹھ چھِ خیمن آسان کران، یہِ چھِ خیمن کُن یِوان، اتہِ چھِ وٕچھان خیمن منٛز روٗد نہٕ کٕہٕنۍ تہِ چیٖز وۄنۍ لوٗٹھ کرنہٕ خٲطرٕ۔ ییٚلہِ وٕچھان چھِ، دپان چھِ، کانٛہہ چیٖزا روٗدا بہٕ نِمہٕ ہا، یا کانٛہہ چیٖزا چھا بہٕ نِمہٕ ہا سُہ لوٗٹہٕ وۄنۍ۔ دپان چھِس، گژھ امام حسین علیہ السلام سُنٛد بدن نازنین چھی، تتھ چھی لوٗٹھ وٕنکیٚنس کران۔ اور گژھان، دِوان نظر، کمر بند چھُ امام حسین علیہ السلام سُنٛد أتۍ روٗدمُت۔ کمر بندس چھِ گنٛڈ آمُت کرنہٕ، امام حسینن کمر بندس گنٛڈ کوٚرمُت۔ ییٚلہِ کمر بندس چھِ ہاوان یہِ گنٛڈ کھُلاوُن، کمر بند چھُ کھُلاوان، امام حسین علیہ السلام سُنٛد دستِ نازنین چھُ أمِس رُکناوان، سٮ۪ٹھاہ چھِ کران، رُکناوان چھُس۔ یہِ ملعون تُلان، آیت اللہ منفردی لیکھان، یہِ ملعون شراکھ تُلان، امام حسین علیہ السلام سُنٛد دستِ نازنین ذبح کران۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ جسد نازنین، مگر سرِ مبارک امام حسین علیہ السلام سُنٛد گرا آو تھدِس نیزس کھارنہٕ، گرا آو تتھ سوٗر متھنہٕ، گرا آو تتھ ملعون یزید سٕنٛدِ طرفہٕ شراب لاینہٕ، گرا آو تتھ چوبِ خیزران سۭتۍ لاینہٕ۔ مگر مصیبت امام زین العابدین بیان کران، ییٚمہِ ساتن شام یِوان نِنہٕ، امام زین العابدین فرماوان، ییٚمہِ ساتن کانٛہہ اسہِ منٛزٕ گِریو زٲری کرِ ہا، امام حسین علیہ السلام سٕنٛدِس سرِ نازنینس سۭتۍ نیزو سۭتۍ لایان، گِریو زٲری ٲس وۄتھان، جناب زینب کبریٰ ٲس باکھ ژھٹان، یا حسین، میانہِ بایہِ حسین، چٲنِس سرس سۭتۍ کم کم مصیبت۔ اللہ۔